میانیو عزیز بچو تہٕ بچیو، عزیز جوانو، سامعین کرام، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یوٚتام أزکہِ دۄہ کہِ خوشی ہُنٛد تعلق چھُ، الفاظن منٛز، جملن منٛز چھنہٕ ییٖژاہ گُنجٲیِش تِمن منٛز ہٮ۪کو بیان کٔرِتھ۔ علماءن ہٕنٛدۍ فرمودات، یِم أمِس جناب سٕنٛدِس شانس متعلق ویژھناونہٕ چھِ آمٕتۍ، تِمو منٛزٕ اَکِچ کرو ذِکِر۔ اگر دٔریاوَن میٖل بَنہِ، کُلٮ۪ن قلم بَنَن، پَنہٕ ؤتھرَن کاکَذ بَنہِ، توتہِ ہیٚکہِ نہٕ مولا امیر المومنین علی ابن ابی طالب علیہ السلام سٕنٛدۍ فضائل بیان سپدِتھ۔ تٔمۍ سٕے جناب سٕنٛدِس ولادت خوشی منٛز چھِ أسۍ آز یِکوَٹہٕ کرنہٕ باپتھ جمع گٔمٕتۍ۔ ییٚمِس جناب سُنٛد ولادت کعبس منٛز سپٕز، مسجدِ منٛز سپٕز۔ ییٚمِس متعلق سرکار دو عالم جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم ارشاد چھُ فرمان، خدایا، دوست تھاوُن سُہ یُس علیَس دوست تھاوِ۔ دعا کران، خدایا، دشمن تھاوُن سُہ یُس علیَس دشمن تھاوِ۔ علی سٕنٛز ذات، علی سٕنٛز شخصیت، علی سُنٛد نفس چھُ گاشراوان أکِس بندس کِتھ پٲٹھۍ ہیٚکہِ بندگی ہُنٛد حق ادا سپدِتھ۔ اوے چھِ ییٖژ اہمیت جناب سٕنٛز بیان سپٕزمٕژ۔ مولا امیر المومنین علیہ الصلوۃ والسلام سۄے وَتھ گاشراوان، سۄے وَتھ ہاوان، تَمے وَتہِ ہٕنٛز رہنمٲیی کران، یۄس وَتھ أکِس بندس خدایس تانۍ واتنایہِ، یۄس وَتھ خدایس أکِس بندس پنُن مقصدِ خلقت نکھٕ ہیٚکہِ واتنٲیِتھ۔ وما خلقت الجن والانس الا لیعبدون۔ نہ کٔرۍ نہٕ جِن تہٕ اِنسان پٲدٕ مگر عبادت باپتھ۔ یِہوٚے وَتھ ہیٚچھنہٕ باپتھ، یِہوٚے وَتھ چھُ مولا امیر المومنین علیہ الصلوۃ والسلام ہاونہٕ باپتھ خۄدایَن سانہِ باپتھ ژورمُت، سانہِ باپتھ منتخب کوٚرمُت۔ لہذا أزیُک دۄہ، أزکہِ دۄہُک حق گژھِ اَسہِ یقیناً ادا۔ أزکہِ دۄہُک حقیٖقی خوشی وَسہِ اَسہِ تیٚلے نکھٕ، ییٚلہِ أسۍ تِتھَے پٲٹھۍ خۄدایَس تھپھ ترٛاوو، یِتھ پٲٹھۍ أزِکۍ سۄ مولوٗدن ہٲومٕژ چھِ۔ تہٕ أسۍ گژھو تیوٗتاہ یہِ زندگی پنٕنۍ غنیٖمت زانٕنۍ۔ اَمہِ باپتھ أسۍ گژھو خۄداے سٕنٛدۍ بہتریٖن بنٛدٕ بنٕنۍ۔ أسۍ گژھو خۄداے سٕنٛدۍ ٹٲٹھۍ بنٛدٕ بنٕنۍ۔ أسۍ گژھو اَمِکۍ حقدار بنٕنۍ۔ خۄدا فرمایہِ، چانہِ خوشی منٛز چھِ میٲنۍ خوشی۔ اتھ مقامس تام گژھو أسۍ پنُن پان واتناوُن۔ یِہوٚے وتھ چھِ جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم انسانس ہاوان۔ یِہوٚے چھُ مولا امیر المومنین علیہ الصلوۃ والسلام، علیہم السلام، انسانس ہاوان۔ از گٔے خوشی مکاتبن منٛز چھِ یِہوٚے تحریٖک یِوان، گژھِ دیٖندار بچہِ بنُن، سون بچہِ گژھِ خۄدا پرست بچہِ بنُن، سون بچہِ گژھِ خۄدا ترس بنُن۔ الحمدللہ، أزکیو بچن ہٕنٛدیو خیالاتو سۭتۍ گوٚو۔